ماجہِ ہے اولاد پنٕنۍ راوان، پروتن پٮ۪ٹھ پیٚیہِ تٔمِس تاوَن، پھیرِ ناہ جنگلن تہٕ صحراون۔ بابہٕ چھُ آسان کورِ ہُنٛد دگدار، موج چھِ آسان پۄتُر بۄچھِ لاچار، بیٚنے چھُ آسان بوے پنُن غمخوار۔ یہِ چھِ سۄے بیٚنہِ، ییٚمِس ہیٖنا جان اوس ناو، تہٕ وننہٕ کِنۍ چھُ یِوان أمۍ سُنٛد قتل آو کرنہٕ۔ اللہ تعالیٰ کٔرِنس جنت الفردوس عطا، بیٚیہِ دِیٖنس مٲلِس ماجہِ صبر۔ کیازِ کہِ مٲلِس ماجہِ برونٛہہ اکھ جوان کوٗر یا اکھ جوان نیٚچو اژُن مرگُزارس، یہِ چھُ مٲلِس ماجہِ خٲطرٕ بوٚڑ مُصیٖبت۔ توے چھُ ونان، پرٛٮ۪تھ زخمس چھُ دوا، پرٛٮ۪تھ زخم چھُ بحال یِوان، اما پۄترٕ زخمس انگ یُن محالہ، تہٕ یہِ دگ زانن پۄترٕ مٲلۍ۔ ییٚلہِ حضرت یوسف علیہ السلامس حضرت یوسف ژھٮ۪نہٕ گوٚو، ودان ودان گوٚو تٔمِس پتہٕ أچھن گاش۔ وۄنۍ ییٚمِس مٲلِس ماجہِ پتہ آسہِ، مےٚ روو ووتمُت مہراز، مےٚ رٲو وٲژمٕژ مہرِنۍ، تہٕ تا دورِ قیامت تام ہٮ۪کہٕ نہٕ بہٕ وۄنۍ أمِس سمکھِتھ۔ سُہ مول موج کتہِ لَسہِ پتہٕ منٛز یتھ جہانس؟